السلام علیکم دوستو، مجھے امید ہے کہ آپ بہت ہی اچھے سے ہوں گے۔ دوستو، ایک ویڈیو کلپ وائرل ہو گئی ہے جو کہ ایک مولوی کی ہے۔ دوستو، وہ سکینہ ریشی کے بارے میں کیا بولتا ہے؟ دوستو، سب سے پہلے آپ یہ ویڈیو کلپ دیکھو، اس کے بعد آگے بات کرتے ہیں۔ ناو تٔمِس کیٛاہ تام ریشی سکینہ کیٛاہ تام بنوومُت ناو، دیندار ناو تھوٚومُت۔ اللہ گواہ، وہ ایسے ناچتی ہے، خدا تہٕ رسول چھُ لعنت کران، اللہ گواہ۔ مگر عزیزو، ییٚلہِ نہٕ أسۍ مولوی، ییٚلہِ نہٕ أسۍ اَتھ پٮ۪ٹھ کَتھ کَرو، ہماری بچیاں وہاں سیکھتے ہیں کہ یہ لڑکی کَمہِ آیہِ چھِ ڈانس کران، کَمہِ آیہِ چھِ ڈسکو کران۔ یہِ چھا سون دیٖن؟ یہِ چھا سون اسلام؟ لیکن میں اس تک یہ بات پہنچانا چاہتا ہوں، اے سکینہ، اے کوئی کون سی لڑکی ہو آپ جو ایسا ناچتی ہے، ایک دن تمہیں مرنا ہے، قبر میں جانا ہے۔ بے پردہ خاتون ہو، بے پردہ لڑکی ہو، اللہ گواہ، ایک دن تمہیں مرنا ہے۔ جواب چھُ دیُن میٲنِس خدایس تہٕ رسولس، جواب چھُ دیُن میانہِ فاطمہ زہراہس۔ یہ ڈسکو ڈانسر، یہ نژُن، یہ پھژُن، یہ کیک، یہ رہنے والا نہیں ہے۔ یہ دنیا ترٛوو ہر کٲنٛسہِ، شاید چھُ تہٕ پتہ مےٚ یہ دنیا چھُ میونُے، مگر یہ ایک دن ہمیں غسل دے کے، تابوت اٹھا کے، اے وہ لڑکی جو ناچتی ہے، جو دنیا کو اپنا جسم کا ڈانس دکھاتی ہے، یاد رکھ لینا، تمہیں ایک دن مرنا ہے، اللہ گواہ۔ میانیو عزیزو، پننٮ۪ن کورٮ۪ن دِیِو حیا، پننٮ۪ن کورٮ۪ن دِیِو پردٕ۔ عبدالرشید صٲب، پننہِ کورِ حض کٔرِتھ نکاح، عرفان صٲبس ؤنۍ زِ أمِس کورِ دیُن پردٕ، أمِس دیُن حیا۔ پننٮ۪ن خاندارنٮ۪ن دِمو پردٕ، پننٮ۪ن خاندارنٮ۪ن دِمو حیا، تاکہ خدا تہٕ رسول گژھِ رٲضۍ، انشاءاللہ الرحمن۔ اللہ تعالیٰ دوستو، آپ نے یہ ویڈیو کلپ دیکھی ہوگی۔ دوستو، آپ اس کے بارے میں کیا کہنا چاہتے ہو، کمنٹ سیکشن میں ضرور لکھیں۔ چلو، ملتے ہیں کسی نئے ویڈیو میں، تب تک کے لیے اللہ حافظ۔